براق اَنُن، أمۍ ما کٔر پننی اکھ وضاحت اتھ پننہِ ذہنہٕ ؤژھٕس یہِ کتھ؟ نہ، ایسی بات نہیں ہے۔ اگر زن رسول کریم صلی اللہ علیہ وسلم براق اوس کھسنہٕ خٲطرٕ، اوس نا سوارِ خٲطرٕ، مگر یِم باقٕے انبیاء کرام ٲسۍ، تِم ٲسۍ أتی مسجد اقصاہس منٛز، أتی ٲسۍ آسمانن منٛز، تِمن کۄس سوٲرۍ ٲس؟ بسم اللہ الرحمن الرحیم۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش، چینل کٔرۍزیو سبسکرایب، بیل آیکنس پٮ۪ٹھ پریس، تاکہِ تۄہہِ یِیو نَیہِ ویڈیوٕچ نوٹیفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ چلو کرو ویڈیو۔ معزز، قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، عزیز ساتھیو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تہلیلات چھُ بنان تٔمِس رب العالمینس کُن، ییٚمۍ رب العالمینن أسۍ ییٚتٮ۪ن بیٚیہِ اکہِ پھِرِ یتھ عظیٖم جامعس اندر جمع کٔرۍ۔ بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت حضرت احمد مجتبیٰ حضرت محمد رسول اللہ صلی اللہ تعالی علیہ وسلم۔ معزز سامعین، تۄہہِ پیٚیِو بیٚیہِ اکہِ پھِرِ یاد، پٔتمِس خطبس اندر کٔر اَسہِ معراج کہِ حوالہٕ معجزن ہٕنٛز ذِکر، یعنی معجزن کۭژاہ عظمت چھِ آسان۔ معجزٕ، یہِ چھُ آسان دٲیمی۔ مطلب، یوٚت کال أکِس نبی سٕنٛز شریعت چھِ آسان چالو، أکِس نبی سٕنٛز تعلیٖم چھِ آسان چالو، تیُتھ کال چھِ تٔمۍ سٕنٛدۍ معجزات تہِ آسان جاری و ساری۔ تیُتھ کال چھُ تَتھ قومس اندر آسان تٔمِس نبی سُنٛد معجزٕ تہِ چیلنج اکھ۔ لہذا پیغمبر آخر الزمان، خاتم النبیین چھُ محمد رسول اللہ صلی اللہ علیہ۔ لہذا قیامت کِس صبحس تام یِم تہِ اُمتی یِن، یِم تہِ اُمتی یا یتھ قومس اندر یُس تہِ کانٛہہ شخص تحقیق کرِ، کانٛہہ چیٖز تحقیق کرِ، سُہ کرِ تھدِ کھۄتہٕ تھوٚد چیٖز تحقیق، مگر یُس معجزٕ ہوو رسول اللہ صلی اللہ علیہ وسلم، یِم کمالات ٲسۍ رسول کریم صلی اللہ علیہ وسلم، تِمن سۭتۍ ہیٚکہِ نہٕ اکھ عام انسان مان کٔرِتھ۔ تِمن ہیٚکہِ عام کیٛاہ، ییٚمہِ اُمتُک خاص سے خاص تر تہِ اگر آسہِ، سُہ ہیٚکہِ نہٕ نبی صٲبنِس کمالس سۭتۍ مان کٔرِتھ۔ نبی صٲبُن کمالات، نبی صٲبٕنۍ معجزات، یہِ چھُ قیامت کِس صبحس تام چیلنج اکھ قومس اندر۔ لہذا چھُ سانہِ خٲطرٕ بس یہِ سمجھُن کٲفی، یہِ کتھ تھاوٕنۍ ذہنس اندر۔ وٕنکٮ۪ن دورِ حاضرس اندر یتھ تحقیقس پٮ۪ٹھ، یتھ بلندی پٮ۪ٹھ انسان ووت، یتھ بلندی پٮ۪ٹھ وٕنکٮ۪ن انسان ووت، امہِ کھۄتہٕ بلند سے بالا چھُ محمد، امہِ کھۄتہٕ بالا تہٕ بالا، اعلیٰ تہٕ بالا چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ یُس یہِ واقعہ معراج چھُ، امِچ تہِ کٔر مےٚ تھوڑا بہت وضاحت تُہنٛدِس خدمتس اندر کہِ اتھ کیٛاہ وجہ اوس۔ اتھ ییٚتٮ۪ن واریاہ وجوہات چھِ، حدٕ کھۄتہٕ زیادٕ وجوہات چھِ اتھ، مگر اکھ وجہ چھُ یہِ تہِ کہِ اگر اللہ تعالیٰ ہس دیٖدارٕے ہاوُن اوس پننِس محبوب علیہ الصلوۃ والسلامس، سُہ ہیٚکہِ ہا پننِس محبوبس دُنیاہس منٛز تہِ دیٖدار ہٲوِتھ۔ ضروٗری اوس نہٕ کہِ نبی پاک صلی اللہ علیہ وسلم یِہن کھالنہٕ آسمانن لامکانن، امہِ پتہٕ یی ہا أمِس دیٖدار ہاونہٕ۔ نہ، اتھ منٛز اوس اکھ یہِ مسلہٕ۔ دوٚیِم مسلہٕ اوس یہِ کہِ اُمت، ییٚمہِ قومٕکۍ افراد وٲتۍ زوٗنہِ پٮ۪ٹھ، وٲتۍ نا زوٗنہِ پٮ۪ٹھ، تِم ما دَپہن پگاہ أسۍ چھِ کم تام بلاے، أسۍ چھِ تھٔدۍ، أسۍ وٲتۍ زوٗنہِ پٮ۪ٹھ، تَوَے تھوٚو رب العالمینن پنُن محبوب امہِ زوٗنہِ تہِ ہیوٚر واتنٲیِتھ۔ تھوٚوُن نا؟ لامکانن ہُنٛد سٲر کرنووُن، بیٚیہِ کم تہٕ قلیٖل وقتس اندر، تِتسٕے وقتس اندر ییٚلہِ سورُے سٲر، سورُے یہِ سفر کٔرِتھ آے رسول اللہ صلی اللہ علیہ وسلم، یوٗتاہ زیوٗٹھ تہٕ کرٛوٗٹھ سفر کٔرِتھ آے أکِس کم تہٕ قلیٖل وقتس اندر، ییٖتِس کم تہٕ قلیٖل وقتس اندر کہِ ییٚمہِ ساتن واپس آے زٔمیٖنس پٮ۪ٹھ اوٚنُکھ تشریٖف، ییٚمہِ آبہٕ سۭتۍ وضوٗ اوسُکھ فرمومُت نیرنہٕ وِزِ، سُہ آب اوس وُنہِ پکٲنی۔ سُہ آب اوس وُنہِ پکٲنی۔ اور ییٚمہِ ساتن بیت المقدسُک یہِ دروازٕ اوس آمُت بنٛد کرنہٕ، امہِ ساتہٕ ٲس یہِ، یۄس امِچ دروازٕچ کُنڈی ٲس، یہِ ٲس امہِ ساتہٕ ہِلیمٕژ۔ ظٲہِر سی بات، برونٛہہ اوس نا سانہِ یِمن دروازن آسان تِم ہانکلہٕ لٲگِتھ، ہانکلہٕ لٲگِتھ، تِم آسہٕ اویزان آسان۔ ییٚلہِ دروازٕ کھُلاوہو یا بنٛد کرہو، اتھ ٲس اورٕ یور حرکت گژھان۔ اور ییٚمہِ ساتہٕ یہِ دروازٕ اوس آمُت بنٛد کرنہٕ، اتھ تہِ ٲس اَمے قٕسمٕچ اکھ کُنڈی اکھ۔ تَمہِ ساتہٕ ییٚلہِ واپس آے، واپس اوٚن تشریٖف رسول اللہ صلی اللہ علیہ وسلمو، تَمہِ ساتہٕ تہِ اوس اتھ کُنڈی اورٕ یور حرکت گژھان۔ یعنی کم تہٕ قلیل وقتس اندر۔ اگر وٕنکیٚنٕکۍ لُکھ، وٕنکیٚنُک انسان زوٗنہِ پٮ۪ٹھ ووت، مگر تٔمِس تہِ لٔگۍ کینٛہہ رٮ۪تھ پکنس، تٔمِس تہِ لٔگۍ کینٛہہ رٮ۪تھ، بیٚیہِ تیز سے تیز رفتار جہاز، مگر اللہ تعالیٰ ہن نیوٗ پنُن محبوب علیہ الصلوۃ والسلام اتھ آسمٲنی سفرس اور مکان ترٲوِتھ لامکانن واتنووُن، بیٚیہِ کم تہٕ قلیل وقتس اندر، بیٚیہِ نہ کانٛہہ جہاز تہٕ نہ کانٛہہ چیٖز۔ ہاں، وۄنۍ اگر تُہۍ دٔپِو، نہ حض، جبریٖلے اوس، بُراقے اوس، بُراقُک اوس نہٕ میون نبی محتاج، میون نبی ہیٚکہِ ہا امہِ ورٲے تہِ سفر کٔرِتھ۔ میون نبی ہیٚکہِ ہا امہِ ورٲے تہِ سفر کٔرِتھ۔ میون نبی اوس نہٕ امہِ چیٖزُک محتاج کینٛہہ، مگر یہِ اوس اکھ اعزاز اکھ۔ یہِ اوس اکھ، کیازِ اہل سنت والجماعت چھِ ییٚمہِ کتھِ ہٕنٛدۍ قٲیِل، بُراقس چھُنہٕ تیوٗتاہ طاقت، یوٗتاہ طاقت رسول خدایس چھُ۔ کیازِ اگر سۭتی کرو امہِ کتھِ ہٕنٛز وضاحت کم، کٲنٛسہِ ما روزِ ذہنس اندر، مولوی صٲب چھُ ونان، ییٚلہِ امہِ کھۄتہٕ زیادٕ طاقت اوس رسول کریم صلی اللہ علیہ وسلم، تیٚلہِ کیازِ پیوٚو بُراق انُن؟ أمۍ ما کٔر پننی اکھ وضاحت اتھ، پننہِ ذہنہٕ ؤژھٕس یہِ کتھ؟ نہ، ایسی بات نہیں ہے۔ اگر زن رسول کریم صلی اللہ علیہ وسلم بُراق اوس کھسنہٕ خٲطرٕ، اوس نا سوارِ خٲطرٕ، مگر یِم باقٕے انبیاء کرام ٲسۍ، تِم ٲسۍ أتی مسجد اقصیٰ ہس منٛز، أتی ٲسۍ آسمانن منٛز، تِمن کۄس سوٲرۍ ٲس؟ یہِ چھُنا اَمے حدیث منٛز ثٲبت؟ تِمن کۄس سوٲرۍ ٲس؟ اگر یہِ ثٲبت چھُ، بُراق اوس کھسنہٕ کٔمِس؟ رسول اللہ صلی اللہ علیہ وسلم، تاکہِ یہِ واتناوِ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ۔ اگر کانٛہہ شخص دَپہِ، نعوذ باللہ من ذالک، نبی اوس أمِس بُراق سُنٛد محتاج، نتہٕ ہیٚکہِ ہا نہٕ وایہِ وٲتِتھ، اگر نَے بُراق آسہِ ہا، تیٚلہِ ہیٚکہِ ہا نہٕ وٲتِتھ۔ مگر اہل سنت والجماعتُک عقیدٕ چھُ یہِ کہِ نبی صٲب چھُنہٕ بُراقُک محتاج، یہِ اوس اکھ اعزاز اکھ رۄب سٕنٛدِ طرفہٕ۔ اور بیٚیہِ اوس أمِس بُراقس تہِ تمنا، کھسہِ نا مےٚ پٮ۪ٹھ سوار، گژھِ نا مےٚ پٮ۪ٹھ سوار محمد رسول اللہ۔ یہِ اوس تُہُنٛدُے طمع، یُس اللہ تعالیٰ ہن اَمہِ رٲژ جماوُن اوس۔ بیٚیہِ اوس یہِ اعزاز اکھ، بیٚیہِ اوس یہِ تکریم، اعزاز اوس نبی رحمت صلی اللہ علیہ وسلمس اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ ورنہ یِم باقٕے انبیاء کرام ٲسۍ، تِم ٲسۍ أتی مسجد اقصیٰ ہس اندر، أتی اوس موسیٰ علیہ السلام قبرِ منٛز۔ رأيت موسى في قبري وهو قائم يصلي۔ اَسہِ ہسا وُچھ موسیٰ علیہ السلام قبرِ شریفس اندر، سُہ اوس پران کھڑا صلات۔ کیٛاہ اوس پران؟ صلات اوس پران۔ أتی وٲتۍ نبی پاک صلی اللہ علیہ وسلم بُراقس پٮ۪ٹھ کھٔسِتھ کوٚت؟ مسجد اقصیٰ ہس اندر۔ اَتہِ چھُ موسیٰ علیہ السلام برونٛٹھٕے ووتمُت۔ اَمہِ پتہٕ ییٚلہِ آسمانن کھٔتۍ رسول اللہ صلی اللہ علیہ وسلم بُراق سٕنٛدِ ذٔریعہٕ، تَتہِ ٲسۍ الگ الگ آسمانن منٛز یِم انبیاء کرام پیاران، استقبال کران جناب محمد۔ اگر رسول کریم صلی اللہ علیہ وسلم بُراق اوس کھسان سوارِ، اَمہِ ورٲے ہٮ۪کہٕ ہا نہٕ نعوذ باللہ من ذالک وٲتِتھ کِہیٖنۍ۔ ہُم انبیاء کٔمۍ واتنٲوۍ؟ تَتہِ نَے چھُنہٕ لیکھتٕے بُراق اوس، تَتہِ نَے چھُنہٕ لیکھتٕے تِمن آو جبریٖل، تَتہِ نَے چھُنہٕ لیکھتٕے تِمن آو بُراق۔ لہذا نبوتُک طاقت چھُ آسان بُراق سٕنٛدِ کھۄتہٕ تہِ زیادٕ۔ نبوتُک طاقت چھُ اَمہِ کھۄتہٕ تہِ، ییٚلہِ تِہُنٛد یہِ طاقت چھُ باقٕے انبیاہن ہُنٛد، ییٚمِس تِم استقبالس چھِ، یُس تِہُنٛد امام چھُ محمد رسول اللہ، تٔمۍ سٕنٛدِ کمالُک کیٛاہ عالم آسہِ۔ بہرحال، یِم ترٛےٚ سوارِ رسول اللہ صلی اللہ علیہ وسلمن یِمن ترٛٮ۪ن موقعن پٮ۪ٹھ عطا کرنہٕ آیہِ، اَکٕے سوٲرۍ ٲس نہٕ کینٛہہ، کیٛازِ جبریٖلس تہِ اوس حد اکھ مقرر۔ جبریٖلس تہِ اوس حد اکھ مقرر۔ تَمہِ پتہٕ ییٚمہِ ساتہٕ آسمانن کھٔتۍ رسول اللہ صلی اللہ علیہ وسلم، فرماوان اکھ ہیر اکھ آیہِ اننہٕ، اَمہِ ہیرِ ہٕنٛدِ ذٔریعہٕ کھٔتۍ أسۍ آسمانن۔ یہِ ٲس دوٚیِم سوٲرۍ، اَتھ کرو پتہٕ وضاحت ہیر کیٛاہ ٲس۔ ترٛیٚیِم، ییٚمہِ ساتہٕ اَمہِ عرشِ مجیٖد پٮ۪ٹھ برٛونٛہہ کُن درٛاے، اَمہِ پتہٕ اوس نہٕ نہ جبریٖل سُنٛدُے طاقت، نہ کُنہِ سوارِ ہُنٛد طاقت۔ تَمہِ پتہٕ ٲس بیٛاکھ اکھ سوٲرۍ، یَتھ وَنان چھِ رف رف۔ کیٛاہ یَتھ وَنان چھِ؟ یہِ مُختٔلِف مقامن پٮ۪ٹھ مُختٔلِف سوارِ عنایت عطا آیہِ کرنہٕ رسول اللہ صلی اللہ علیہ وسلمن، حٲضِر آیہِ کرنہٕ حضوٗر ہٕنٛدِس خدمتس اندر۔ یہِ اوس اعزاز اکھ، ورنہ نبی صٲب اوس نہٕ یِمن سوارٮ۪ن ہٕنٛدۍ محتاج کینٛہہ۔ تہٕ بہرحال، یُس واقعہ معراج چھُ، معجزٕ سمجھ اَسہِ کم زیادٕ کمن ژھۄٹٮ۪ن الفاظن اندر کہِ معجزٕ چھُ آسان رۄب سٕنٛدِ طرفہٕ عنایت أمِس پیغمبر علیہ الصلوۃ والسلامس۔ اور باضٲبطہٕ چھُ آسان باخبر اکھ نبی ییٚمہِ ساتہٕ یہِ معجزٕ گژھِ۔ چھُ باخبر آسان، یہِ چھُنہٕ آسان تِژھ کتھا کہِ کینٛہہ لُکھ چھِ ونان، یہِ چھُ آسان رۄب سُنٛد فضل، مگر نبیَس چھَنہٕ پتہٕے آسان یوٗت کال یہِ معجزٕ گژھان چھُ۔ تَتھ ووٚن مےٚ تۄہہِ پٔتمہِ لٹہِ کَتھ اَکھ، ییٚمہِ ساتہٕ زوٗنہِ کٔرۍ زٕ ٹُکرٕ رسول اللہ صلی اللہ علیہ وسلمو۔ اگر زَن ابو جہلن سوال کوٚر، نبی صٲب چھُ پَنُن اونٛگجہِ مُبارک تُلان اَتھ زوٗنہِ زٕ حصہٕ کرنہٕ خٲطرٕ۔ اگر نبی صٲبن پتہٕ یہِ نعوذ باللہ من ذالک معلوٗمٕے چھُنہٕ اوٚتام زوٗنہِ گژھان زٕ حصہٕ، نعوذ باللہ من ذالک، تیٚلہِ ما گژھان نبی پاک صلی اللہ علیہ وسلم، تِم گژھان تیٚلہِ نعوذ باللہ من ذالک خاکم بدہا، تِم گژھان تیٚلہِ شرمندہ تیٚلہِ؟ تیٚلہِ زَن گوٚیو نہٕ اَتہِ۔ نہ، اَتھ پٮ۪ٹھ اوس پوٗرٕ اعتماد رسول کریم صلی اللہ علیہ وسلم۔ نبی پاک صلی اللہ علیہ وسلم ٲسۍ زانان یہِ کَتھ کہِ بہٕ کَرٕ اِشارٕ زوٗنہِ، اَتھ گژھن زٕ ٹُکرٕ۔ ٹھیٖک چھا؟ نبی چھُ آسان باخبر یوٚت کال ییٚلہِ یہِ معجزٕ گژھان چھُ، یہِ چھُنہٕ بے خبر آسان، نعوذ باللہ من ذالک، کینٛہہ۔ لہذا یہِ عقیٖدٕ، اَمہِ عقیٖدٕ نِش دِنۍ اللہ تعالیٰ نجات، یُس یہِ عقیٖدٕ کینٛژھن لُکن چھُ۔ بہرحال۔